یہِ ریسِپی بَناوٕ بہٕ وۄنۍ صُبحَس، وٕنکیٚنَس گوٚو ژیر۔ یہِ مِکس مصالہٕ یُس مےٚ اَتھ منٛز ترٛوو، تُہۍ چھِو وٕچھان، یہِ گوٚو اَصٕل پٲٹھۍ مِکس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ اگر کانٛہہ میٛانہِ چینلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب، بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھان اینڈَس تامَتھ۔ چلو، آز کَرٕ بہٕ تۄہہِ سۭتۍ یہِ ریسِپی شِیر، أسۍ کِتھ پٲٹھۍ بَناوو ٲلوٕ پَراٹھ گَرِ، جسے یَتھ اُردو پٲٹھۍ وَنان چھِ آلو کے پراٹھے۔ یہِ چھِ واریاہ زیادٕ ایٖزی ریسِپی، بیٚیہِ چھِ واریاہ زیادٕ اَصٕل تہِ بَنان۔ چلو، تیٚلہِ کَرو سٹارٹ أسۍ أزیُک وِلاگ۔ بہٕ آیَس وارِ منٛز، بہٕ نی مےٚ کینٛہہ ٲلوٕ کٔڑِتھ۔ اَسہِ ٲسۍ وٕنہِ ٲلوٕ کَڑنَے، کیٛازِ اَسہِ لٔگۍ واریاہ زیادٕ لیٹ۔ وۄنۍ چھِ مٔمی تہِ مےٚ سۭتۍ، مٔمی چھِ کَڑان، بہٕ چھَس تُلان تہٕ نیرو وۄنۍ أسۍ گَرٕ۔ پانٛژھ شےٚ بیرٕ کَجہِ اَسہِ، پانٛژھ شےٚ بیرٕ روزِ کَڑنَے۔ أکیٛاہ ییٚمہِ سایڈٕ چھُو تُہۍ وٕچھان، یہِ کَرو وارٕ کارٕ أسۍ صُبحَس۔ شام تہِ ووت، وۄنۍ نیرٕ بہٕ فی الحال گَرٕ۔ یہِ ریسِپی بَناوٕ بہٕ وۄنۍ صُبحَس، وٕنکیٚنَس گوٚو ژیر۔ وۄنۍ نی مےٚ ٲلوٕ پانٛژھ شےٚ، یِم چھٔلۍ مےٚ اَصٕل پٲٹھۍ آبہٕ سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم لیٚجہِ منٛز، اَتھ ترٛاوٕ بہٕ آب منٛز، یِم کَرٕ بہٕ بویِل اَصٕل پٲٹھۍ۔ یِتھ پٲٹھۍ سِوان چھِ ٲلوٕ، یِم سِوٕ بہٕ۔ یَتھ منٛز نیوٗ مےٚ باٹہِ منٛز نیوٗ مےٚ باولہٕ اَکھ زٕ مٲدٕ اوٹ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز نوٗن چمچہٕ اَکھ۔ نوٗن ترٛٲوِتھ کَرٕ بہٕ اوٹ تہٕ نوٗن مِکس۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز آب۔ وۄنۍ ترٛوو مےٚ آب تہِ اَتھ منٛز، یہِ مَنڈٕ بہٕ اَصٕل پٲٹھۍ وۄنۍ۔ وۄنۍ موٚنڈ مےٚ اوٹ تہٕ یہِ تھوٚو مےٚ سایڈَس کُن۔ یِم ٲلوٕ مےٚ سیٖمٕتۍ ٲسۍ، یِم چھِ اَصٕل آمٕتۍ سِونہٕ۔ یِمَن تُلہٕ بہٕ یہِ آستہٕ آستہٕ سورُے دٮ۪ل تھوٚد۔ یِمَن تُل مےٚ دٮ۪ل تھوٚد تہِ، وۄنۍ کَرٕ بہٕ یِم مِکس یَتھ منٛز باولہِ منٛز۔ وۄنۍ کٔرۍ یِم اَصٕل پٲٹھۍ مِکس مےٚ اَتھ منٛز۔ یِم گٔے اَتھ منٛز زیادٕ، وۄنۍ ترٛٲے مےٚ یِم بیٚکِس بانَس منٛز۔ اَتھ منٛز ترٛاوٕ بہٕ یِمَن باقی مصالہٕ تہِ وۄنۍ۔ بیٚیہِ دِمہٕ بہٕ تھوڑا بہت یِمَن، کَرٕ بہٕ یِم تھوڑا بہت بیٚیہِ مِکس۔ وۄنۍ کٔرۍ یِم ٲلوٕ مِکس اَصٕل پٲٹھۍ۔ وۄنۍ نِمہٕ بہٕ تھوڑا دٔہنی، یَتھ کٲشِر پٲٹھۍ دانہِ وَل وَنان چھِ۔ اَتھ ژَٹہٕ بہٕ یہِ گۄڈٕ تھوڑا الگ کُن۔ اَتھ کَرٕ بہٕ نیُک نیُک، یہِ ترٛاوٕ بہٕ أتھۍ منٛز۔ دانہِ وَل کٔر مےٚ کَٹ، یہِ ترٛاوٕ بہٕ أتھۍ منٛز وۄنۍ۔ وۄنۍ چھِ مےٚ نیٖلۍ مَرژٕوانٛگَن اَکھ زٕ نِمٕتۍ، یِمَن کَڑٕ بہٕ أنٛدرٕ یہِ بیول نٮ۪بَر، کیٛازِ اگر بہٕ بیول ہٮ۪تھ ترٛاوٕ، تیٚلہِ گژھِ یہِ واریاہ زیادٕ ٹیوٚٹھ۔ بیول چھُ آسان اَمہِ منٛز نٮ۪بَر کَڑُن۔ بیول کٔڑِتھ کَرٕ بہٕ یِمَن مَرژٕوانٛگنَن نِکۍ نِکۍ پیٖس، یہِ تہِ کَرٕ بہٕ أتھۍ منٛز ایڈ۔ وۄنۍ ترٛٲے مےٚ اَتھ منٛز مَرژٕوانٛگَن تہِ، بیٚیہِ ترٛوو مےٚ نوٗن چمچہٕ اَکھ۔ بیٚیہِ یہِ چھِ ڈرٛاے دانہِ وَل، یُس خۄشٕک دانہِ وَل ہۄکھنٲومٕژ چھِ آسان۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز چِکَن مصالہٕ اَکھ چمچہٕ، بیٚیہِ میٖٹ مصالہٕ اَکھ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز تھوڑا فُڈ کَلَر، یُس أسۍ ٲلہٕ مۄنٛجَن ترٛاوان چھِ۔ تُہۍ ہیٚکِو، اگر تۄہہِ نِش ایویلیبٕل چھُ، تُہۍ ہیٚکِو ترٛٲوِتھ، اگر نہٕ، اَمِچ تہِ ہیٚیِو مےٚ کانٛہہ ٹٮ۪نشَن۔ وۄنۍ کَرٕ بہٕ اَصٕل پٲٹھۍ یہِ مِکس مصالہٕ یُس مےٚ اَتھ منٛز ترٛوو۔ تُہۍ چھِو وٕچھان، یہِ گوٚو اَصٕل پٲٹھۍ مِکس۔ توٚتام تھوٚو مےٚ اوٹ سایڈَس کُن، وۄنۍ بَناو بہٕ یِمَن پیر۔ وۄنۍ مۄکلٲے مےٚ پیر تہِ بَنٲوِتھ۔ وۄنۍ کَرٕ بہٕ تھوڑا ژوٚٹ اَتھ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز یُس مےٚ مِکس کٔرِتھ اوس تھوٚمُت ٲلوٕ سایڈَس کُن، وۄنۍ ترٛاوٕ بہٕ أتھۍ منٛز یِم۔ تَمہِ پَتہٕ بَناو بہٕ اَتھ اَصٕل پٲٹھۍ ژوٚٹ۔ زیادٕ بٔڑ تہِ چھَنہٕ ژوٚٹ بَناوٕنۍ کینٛہہ، سُہ چھُ تۄہہِ پانَس تامَتھ، تُہۍ بٔڑ بَنٲیوا، لۄکٕٹ بَنٲیوا۔ وۄنۍ چھِ یہِ یِتھَے پٲٹھۍ وَٹُن أنٛدۍ أنٛدۍ۔ پَتہٕ چھُ بنٛد کَرُن اَتھ، تَمہِ پَتہٕ چھِ اَتھ بَناوٕنۍ ژوٚٹ۔ اگر یِتھَے پٲٹھۍ بَنیو، یہِ گژھِ یَلہٕ۔ وۄنۍ چھِ اَتھ آہستہٕ آہستہٕ ژوٚٹ بَناوٕنۍ، کیٛازِ اَتھ منٛز ترٛٲے نہٕ اَسہِ ٲلوٕ۔ اگر تُہۍ زیادٕ اَتھ منٛز پرٛٮ۪س دِیِو، یِم ہٮ۪کَن نیٖرِتھ تہِ۔ وۄنۍ تھاوٕ بہٕ ژوٚٹ یِمَن ساروِیَن بَنٲیِتھ، تَمہِ پَتہٕ کَرٕ بہٕ یِم سٲری اَکی ساتہٕ فرٛاے۔ اگر مےٚ ویٖڈیوَس منٛز کانٛہہ تہِ غلطی آسہِ گژھان، تُہۍ ہیٚکِو مےٚ ؤنِتھ، تۄہہِ کوٚروٕ یِم جایَن غلط، بہٕ کَرٕ نہٕ سُہ دُبارٕ سُہ غلطی بِلکُل کِہیٖنۍ۔ وۄنۍ لٲج مےٚ تٲو یَتھ پٮ۪ٹھ، اَتھ منٛز ترٛوو مےٚ تھوڑا بہت گٮ۪و تَلہٕ اَتھ، کیٛازِ یہِ ما گژھِ تَلہٕ تھوڑا لٲرِتھ اَتھ۔ وۄنۍ دِمہٕ بہٕ اَتھ پھیُر۔ تُہۍ ہیٚکِو تیٖل تہِ اَتھ منٛز استعمال کٔرِتھ، تُہۍ ہیٚکِو اَتھ منٛز گٮ۪و تہِ استعمال کٔرِتھ، ہر کانٛہہ چیٖز ہیٚکِو تُہۍ استعمال کٔرِتھ۔ اَتھ چھِ آستہٕ آستہٕ مَتھُن وۄنۍ یہِ پٮ۪ٹھ دۄنوَیَن سایڈَن۔ وۄنۍ دِمہٕ بہٕ بیٚکہِ سایڈٕ پھیُر اَتھ۔ اَکہِ سایڈٕ موٚتھ مےٚ اَتھ، وۄنۍ مَتھٕ بہٕ بیٚکہِ سایڈٕ اَتھ گٮ۪و۔ وۄنۍ کٔر مےٚ یہِ ژوٚٹ اَصٕل پٲٹھۍ دۄیو سایڈو فرٛاے۔ یِم باقٕے ژۄچہِ تہِ مےٚ کٔرِتھ چھِ تھایمَژٕ، تِم تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے۔ وۄنۍ مۄکلایہِ مےٚ یِم سارے ژۄچہِ فرٛاے کٔرِتھ۔ تَمہِ پَتہٕ کَرٕ بہٕ یِمَن پانَے ٹیسٹ، کیٛازِ مےٚ چھِ واریاہ زیادٕ ٲلوٕ پَراٹھ پَسنٛد، واریاہ زیادٕ۔ وۄنۍ کَرٕ بہٕ پانَے یِمَن ٹیسٹ نُن چایہِ سۭتۍ۔ تُہۍ ہیٚکِو نُن چایہِ سۭتۍ تہِ کھٮ۪تھ، تُہۍ ہیٚکِو یِم سبزی سۭتۍ تہِ کھٮ۪تھ۔ یہِ ریسِپی چھِ واریاہ زیادٕ ایٖزی، بیٚیہِ چھِ یہِ واریاہ زیادٕ ٹیسٹی۔ مےٚ چھِ اُمید تُہۍ بَنٲیِو یہِ ریسِپی پنٕنۍ گَرِ۔ ٲلوٕ پَراٹھ چھِ مےٚ باسان ہر کٲنٛسہِ پَسنٛد۔ یَس تہِ پَسنٛد چھِ، سُہ لیٖکھزیو کمنٹَس منٛز ضروٗر، تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان۔ بیٚیہِ کیُتھ باسیو تۄہہِ أزیُک ویٖڈیو؟ چَنَل ٲسۍزیو سبسکرایب کَران، بیٚیہِ ٲسۍزیو بیل آیکَن تہِ دَباوان، بیٚیہِ گژھِ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھُن۔ چلو، تیٚلہِ کَرو بہٕ دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاہَن منٛز یاد تھاوان۔